دستار بندی چھِ سٲری کران، مگر یِتھ کٔنۍ چھِنہٕ کران۔ یہِ چھِ سٲنۍ خوش قسمتی کہِ آز چھِ یِم لٔکیٖلی ییٚتہِ، تہٕ یہِ چھِ وۄمیدَس پٮ۪ٹھ اَکھ آشِرواد۔ یِہُنٛد آشِرواد تہِ میوٗل اَسہِ، سنیاسی صٲب راہی، یِہُنٛد تہِ آشِرواد آز کہِ یِہُنٛد بَڑٕ فٲیدٕ۔ ییٚکیٛاہ کوٚر مےٚ فین لفظ استعمال، مٲرۍ تھوٚوُم۔ ییٚلہِ چلہِ، مگر کٲشُر چھُ زِندٕ تھاوُن۔ کٲشُر چلہِ پانَے، ییٚلہِ اَسہِ أنٛدرٕ آسہِ ژوٚک۔ نمسکار، آداب سارنٕے۔ أزکہِ پروگرامٕکۍ آرگنائزر وۄمید، in collaboration with J&K Academy of Art, Culture and Language۔ بلکہِ آرگنائزرن چھُس بہٕ واریاہ مبارکباد دِوان، تۄہہِ سارنٕے أزکہِ زبانہِ ہُنٛد، سانہِ ماجہِ زبانہِ ہُنٛد مبارک تۄہہِ سارنٕے۔ یَتھ محفلہِ منٛز ییٚتہِ سنیاسی صٲب یا ملمہی صٲب یی بیکن لائٹس ییٚتہِ کوٚروٕ تۄہہِ، تُہۍ ٲسۍ یِمن آنر کران، تہٕ تۄہہِ ووٚنوٕ یِم چھِ بیکن لائٹس، تہٕ یِمن، ان کے سامنے بولنا مےٚ باسان چھُ واریاہ پَنُن پان لۄکُٹ۔ یِمو چھِ واریاہ سیوا کٔرمٕژ لینٛگویجہِ، سٲنِس کلچرس۔ تہٕ ییٚتہِ چھِ یوگی صٲب چھِ، گڈا صٲب چھِ، شاہ نواز صٲب چھِ، سٲری، I am sorry کہِ سارنٕے ہٕنٛدۍ ناو چھِنہٕ مےٚ یِتھ کٔنۍ یاد۔ تۄہہِ سارنٕے چھُس بہٕ شُکُر گُزار کہِ تۄہہِ دیُتوٕ مےٚ ییٚتہِ موقعہٕ۔ مےٚ اوس نہٕ، یُتھُے بہٕ اوسُس بوزان ییٚتہِ، سٹیج سیکرٹری صٲبَن یُتھُے کٲشُر شروٗع کوٚر، تہٕ مےٚ دوٚپ، یُتھُے بہٕ ییٚتہِ کٲشُر بولہٕ، مےٚ تَگہِ نہٕ کٲشرُے بولُن ییٚتہِ۔ مگر اَکھ چیٖز چھُ کہِ مےٚ باسان کہِ یۄس یہِ مَدَر ٹنٛگ چھِ آسان، کینٛہہ تہِ ٲسۍتَن، ییٚتہِ کٔرِو تۄہہِ کَتھ کہِ أسۍ ٹرٛینہِ منٛز یُتھُے کٔشیٖرِ ییٚلہِ سُہ کُنہِ تہِ کٔمنِٹی ہِنٛدۍ چھِ آسان، تَتہِ یُتھُے أسۍ اِکوَٹہٕ بیٚہان چھِ، اَکھ دِلَس، مےٚ باسان کہِ یہِ مَدَر ٹنٛگ یۄس چھِ آسان، یہِ چھِ دِلَس تہٕ دِلَس کَنیکٹ کَران، یہِ چھِ زٕ دِل میلاوان۔ مےٚ چھُ نٮ۪برٕے پوٚرمُت زیادٕ، تہٕ مےٚ اوس کٔشیٖرِ سۭتۍ واریاہ کَم وابستہٕ روٗد، مگر یُتھُے بہٕ نوکری منٛز آس، ییٚتہِ کٔر یِمو سٹیج سیکرٹری صٲبَن ووٚن کہِ کٲشِر لینٛگویج بولَن وٲلۍ چھِ کِشتواڑَس منٛز چھِ، اِستوال یُس ڈوڈا ڈسٹرکٹ چھُ، یا ماہورَس منٛز چھِ، یا پُنچ راجوری ایریا، تہٕ by virtue of my service مےٚ میوٗل موقعہٕ یِمَن ایریاہَن منٛز گژھنُک۔ یِتھ کٔنۍ ماہورَس منٛز یُتھُے بہٕ گوٚوُس گۄڈٕنِچ لَٹہِ، مےٚ وُچھ تَتہِ کٲشِر بولُن، مےٚ دوٚپ، یِم ٲسۍ سٲنی زبان بولان۔ یِتھَے کٔنۍ کِشتواڑ گوٚوُس بہٕ، تہٕ خاص طور یِم تَتہِ محمڈن پاپُلیشن چھِ، کِشتواڑَس منٛز چھِ کِشتوٲڑۍ تہِ بولان تہٕ کٲشُر تہِ بولان، تہٕ یِمَن تہٕ مےٚ گوٚو رِوایِو یہِ سورُے کینٛہہ۔ تہٕ دِلَس سۭتۍ دِل میلان چھِ، پَتہٕ چھِ کانٛہہ تہِ، مےٚ باسان، دُنیہٕچ بیسٹ لینٛگویج چھِ سۄ یُتھُے یۄس دِلَس تہٕ دِلَس کَرِ کَنیکٹ۔ تہٕ مَدَر ٹنٛگ چھِ سۄ لینٛگویج کہِ مےٚ باسان ہر بَچَس، ییٚتہِ کٔر اَسہِ کَتھ، أسۍ چھِ وَنان پرٛزٔرٕو، کینٛہہ کوٚر ییٚتہِ سپیٖکرو کوٚر پرٛزٔرٕو لینٛگویج کَرٕنۍ۔ اَسہِ چھَنہٕ یہِ پرٛزٔرٕو کَرٕنۍ کہِ کُنہِ میوٗزیَمَس منٛز چھِ تھاوُن، کیٛاہ چھِ تھاوُن، یہِ ہسا چھِ یِتھۍ أسۍ آسان۔ Culture is, of course, it should not be done static. It is never static. It is always dynamic, it is evolving. ییٚتہِ ووٚن یِمو کہِ گۄڈٕ ٲسۍ دستار لگاوان یا تاگہٕ لگاوان، ییٚتہِ چھُنہٕ کٲنٛسے وٕنکیٚس لگٲوِتھ۔ تہٕ may be after 20, 50 years یُتھُے کانٛہہ گیدرِنٛگ آسہِ ییٚتہِ، تِمن آسہِ ڈِفرنٛٹٕے ڈرٛٮ۪س۔ تہٕ اَسہِ پَزِ نہٕ یہِ ماینٛڈ تہِ کَرُن، کیٛازِکہِ یہِ چھِ روٲنی، یہِ چھُ چلان۔ اگر أسۍ سٹیٹِک روزِ تہٕ سُہ کلچر تہِ چھُ پَتہٕ میوٗزیَمَس منٛزٕے پرٛزٔرٕو یِوان کَرنہٕ۔ اَتھ بیسٹ سٔروِس چھِ مےٚ باسان یہِ کہِ یہِ زُبان کَرو أسۍ پنٛنِس گَرَس منٛز، گۄڈٕ پنٛنہِ گَرَس منٛز، پنٛنٮ۪ن شُرٮ۪ن سۭتۍ، پنٛنٮ۪ن شُرٮ۪ن بٲژَن سۭتۍ، پنٛنٮ۪ن دوستَن سۭتۍ۔ یہِ گژھِ سٲنِس دِلَس منٛز لینٛگویج روزٕنۍ۔ سٲنِس ہِندُستانَس منٛز اگر أسۍ وٕچھو، کۭژاہ اَن رِٹٕن ہِسٹرٛی چھِ، کوٗتاہ سٲنۍ یِم وید شاستر چھِ، یِم ٲسۍ کنٹھستھ کران۔ اَکھ جنریشن ٲس دوٚیمِس جنریشن کنٹھستھ کٔرِتھ وَنان، کانٛہہ لیکھان تہِ اوس نہٕ کانٛہہ، مگر اَکہِ جنریشن پٮ۪ٹھ بیٚیِس جنریشن ٲسۍ یہِ واتان، الٹِمیٹلی چھِ آز۔ سٲنۍ چھِ بدقسمتی ایز اے نیشن تہِ، مےٚ باسان کہِ سٲنۍ یِم سکرپچٲرٕس چھِ، اَسہِ چھُ پٮ۪وان گۄڈٕ، یُس یہِ سٲنۍ ایجوکیشن چھِ، suppose I am doctor by profession، تہٕ مےٚ کٔر یہِ اکھ ایجوکیشن تہِ وَنہٕ بہٕ اَتھ۔ بہٕ وَنہٕ کہِ یہِ چھِ ٹریننگ آسان، کانٛہہ چھُ ڈاکٹر بَنان، کانٛہہ چھُ انجینئر بَنان، أمِس چھُ یِوان ماینڈ ٹرین کرنہٕ۔ ایجوکیشن گٔے سۄ یُس فلاسفی پَرِ، یُس لینگویج پَرِ، یُس سوال کینٛہہ کَرِ۔ یُتھُے أسۍ ڈاکٹر بَناوان چھِ یا انجینئر چھِ بَناوان، اَسہِ چھُنہٕ سوال کَرنُک ادھِکار آسان کینٛہہ۔ اَسہِ چھِ وَنان کہِ یہِ چھُ میتھڈ، ییٚمہِ حِساب چھُ کَرُن۔ ییٚلہِ کینٛہہ سوال وۄتھان دٮ۪ماغَس منٛز، کینٛہَن ہُنٛد جواب میلہِ، کینٛہَن ہُنٛد جواب میلہِ نہٕ۔ أسۍ گژھو پنٛنٮ۪ن بُزرگَن نِش، وَتھ گاش تارکَن نِش، تِم ہیٚچھناوَن اَسہِ۔ تہٕ تیٚلہِ چھِ أسۍ ہیٚچھان، تیٚلہِ چھِ یہِ پَکان برٛونٛہہ۔ ادروایز اگر أسۍ وَنو کہِ أسۍ ہسا تھاوو پرٛزٔرو کٔرِتھ کُنہِ میوٗزیَمَس منٛز، تیٚلہِ روزو أسۍ میوٗزیَمَس منٛز۔ اَسہِ پَزِ یہِ پرٛوپگیٹ کَرٕنۍ ڈے ٹُو ڈے لایفہِ منٛز، روزمرہ کہِ زندگی منٛز پَزِ اَسہِ کَرُن، تہٕ بیٚیہِ گژھِ اَسہِ پرٛاوُڈ فیٖل کَرُن۔ مےٚ وُچھ کہِ یُس مےٚ موقعہٕ میوٗل، مےٚ چھُ زیادٕ پنجاب پوٚرمُت یا گُجرات، مہاراشٹرا، میون فادر ٲسۍ سینٹرل سٔروِس منٛز، اس لیے میوٗل واریاہَن سٹیٹَن منٛز موقعہٕ، تہٕ مےٚ تہِ پوٚر نٮ۪بر۔ تہٕ مےٚ وُچھ کہِ Punjabis are most proud۔ یُتھُے تَتہِ لینگویج ہٕنٛز کَتھ ٲس، they feel very proud، even Gujarat۔ مگر اَسہِ ٲس کٲشرٮ۪ن منٛز بِنا مذہب و ملت، اَسہِ تھوڑا سا یہِ گژھان یہِ۔ ہیٚتِن یِم تھوڑا سا، بہٕ وَنہٕ روہت جی چھِ ییٚتہِ، اسپیشلی روہت جی یُن thanks کہِ یِمو کوٚرُس بہٕ اِنوایٹ یوگی صٲبُن۔ یہِ چھِ سٔروِس صحیح مےٚ باسان کہِ أسۍ کَرو نَیہِ جنریشنہِ، یِمَن کَرو hand over, they should be feel proud of mother tongue۔ آز اگرے دُنیا کِس کُنہِ تہِ کوٗنَس منٛز، اگرے دُنیا کِس کُنہِ تہِ اَتھ منٛز وٕچھِو تُہۍ، آسٹریلیا، امریکہ، پوٗرٕ دُنیاہَس منٛز چھُ ہِندُستان۔ سُہ کیٛازِ چھُ تَتہِ ترقی کران؟ تٔمۍ کیٛازِ بنوو تَتہِ پہچان؟ کیٛازِکہِ تٔمِس ٲس ترٛٮ۪ن لینگویجن پٮ۪ٹھ مہارت۔ سُہ اوس مدر ٹنگ تہِ بولان، سُہ اوس نیشنل لینگویج، تَتھ تہِ گژھِ اَسہِ پراؤڈ آسُن، ہِندی گژھِ تَگُن اَسہِ، تہٕ اِنگلِش تہِ۔ اِنگلِش کِنۍ اگرے ییٚتہِ کَرو، سٹیٹ سیکرٹری صٲبَن ووٚن گۄڈَے کہِ China, Japan, Russia, no doubt یِمو کٔر ترقی، یِمو کوٚر پَنُن سسٹم۔ ییٚتہِ بیتاب صٲبَن ووٚن کہِ اَتہِ چھا نوٹ چھا لیکھان کٲشِر پٲٹھۍ؟ أسۍ چھِنہٕ لیکھان کٲشِر پٲٹھۍ نوٹ، أسۍ چھِ انگریزی لیکھان۔ اَسہِ چھِ وَنان، أسۍ چھِ میڈِسن یا انجینئرنگ یا کانٛہہ تہِ لیگل پروفیشن، أسۍ چھِ انگریزیس منٛزٕے یہِ سورُے پَران۔ اَسہِ چھُنہٕ سُہ سسٹم وُنہِ ڈیولپ یوٗتاہ رشین چھُ، جاپان یا چاینیٖز چھُ۔ مگر مےٚ باسان کہِ نیٚبرٕ یُس انڈین چھُ، he is better equipped than a Chinese or a Russian۔ کیٛازِ تٔمِس چھِ لِمٹیشن روزان پننہِ کوکوٗن منٛز نٮ۪بر نیٖرِتھ کَتھ کرنَس، یہِ کرنَس۔ تَمہِ کِنۍ چھِ ہِندُستانیو کٔرمٕژ ترقی۔ تہٕ مےٚ باسان کہِ اَسہِ پَزِ سانٮ۪ن بَچَن یہِ کَرُن کہِ گۄڈٕ ہیٚچھِو، اَسہِ پَزِ تِمَن ہیٚچھناوُن پرٛی سکوٗل، سکوٗلہٕ برٛونٛہہ بَچہِ گژھِ گۄڈٕ کٲشُر ہیٚچھُن، پَتہٕ گژھِ ہِندی تہِ بولُن تہٕ پَتہٕ گژھِ انگریزی تہِ بولُن۔ تہٕ اَمِچ شروٗعات کیٛازِ کَرو نہٕ أسی أزکہِ پٮ۪ٹھٕے؟ پنٛنٮ۪ن پنٛنٮ۪ن فیملین منٛز، پنٛنٮ۪ن پریوارن منٛز۔ تہٕ بہٕ کَرٕ once again, I thank the organizers کہِ تۄہہِ دیُتوٕ مےٚ موقعہٕ، تۄہہِ دیُتوٕ مےٚ ییٚتہِ ڈان بیکن لایٹس کمیونٹی ہُنٛد، یِمن دیُتوٕ تۄہہِ عزت بخشُن، بلکہِ یِمن عزت بخشان دیُت مےٚ پننِس پانس عزت، مےٚ باسان۔ It was a great honor to honor them. I'm so thankful to the organizers, all of you. بہٕ چھُس بھگوانس پرٛارتھنا کران کہِ تُہۍ تھٲوِن خۄش آباد تہٕ سٲنۍ زبان روٗزِن ہمیشہِ آباد۔